اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 24/5/2021۔ سِکِستھ چھُ کلاس، سبجیکٹ چھُ کشمیٖری، ٹاپک چھُ پرٛونٛژھٕ پٮ۪ٹھ چِٹھۍ۔ سبق پرنہٕ برٛونٛہہ وٕچھو أسۍ کینٛژن مُشکِل لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ دُپاسے۔ دُپاسے مطلب گوٚو دۄن طرفن، یعنی کہِ ییٚلہِ أسۍ بازر گژھان چھِ، أسۍ چھِ وٕچھان سڑکہِ دۄنوَنے اَندَن دُکان، کھورِ سایڈِ تہِ تہٕ دٔچھنہِ سایڈِ تہِ، سُے گوٚو دُپاسے۔ گُگوٗس، أسۍ ترٛاوان کُنہِ لنٛجہِ پَنُن پان اَلوُنٛز۔ ییٚلہِ أسۍ پَنُن پان اَلوُنٛز ترٛاوان چھِ، پَتہٕ چھِ تَتھ اَلوُنٛز ترٛٲوِتھ نَژان، سُے گوٚو گُگوٗس۔ بیٛاکھ گٔے کۄچھ۔ کۄچھ مطلب گٔے کھۄن۔ نُندٕ بون۔ نُندٕ بون مطلب گوٚو خوٗبصوٗرت، مٲرۍ مۄنٛد۔ عٲن گٲن۔ عٲن گٲن مطلب گوٚو ہیوٗے یا برابر۔ خۄد مختار مطلب گوٚو آزاد۔ پتہٕ چھُ سون سبق پرٛونٛژھ۔ پرٛونٛژھ چھُ جوٚمہِ صوٗبس منٛز اکھ ڈسٹرکٹ اکھ، ضلع اکھ۔ 15 جوٗن 2005۔ یہِ چھُ لیکھان، سجاد احمد چھُ لیکھان پننِس یارس اکھ چِٹھۍ اکھ لیکھان۔ یہِ کتہِ پٮ۪ٹھ چھُ لیکھان؟ یہِ چھُ لیکھان پرٛونٛژھٕ پٮ۪ٹھ۔ کر چھُ لیکھان؟ 15 جوٗن 2005 منٛز۔ کٔمِس چھُ لیکھان؟ ٹاٹھہِ پرویز صٲب۔ یہِ چھُ لیکھان پننِس یارس، لیکھان چِٹھۍ، ییٚمِس ناو چھُ پرویز صٲب۔ لیکھان چھُس ٹاٹھہِ پرویز صٲب۔ وۄمید چھم وارے آسکھ۔ دپان چھُس، مےٚ چھُ وۄمید، مےٚ چھُ یقیٖن، مےٚ چھُ بروسہٕ، ژٕ آسکھ وارٕ تہٕ کارٕ آسکھ۔ مامہٕ ٹوٹھ بنیو تحصیلدار۔ سجاد احمد چھُ پننِس یارس لیکھان چِٹھِ منٛز، میون مام، میون نہٕ کینٛہہ، سجاد احمدُن مام، یہِ چھُ لیکھان تٔمِس، سُہ بنیو تحصیلدار۔ وۄنۍ چھَس پرٛونٛژھ ڈیوٹی۔ تٔمِس چھُ، میون مامہٕ ٹوٹھ بنیو تحصیلدار، تٔمِس چھُ پرٛونٛژھٕ ڈیوٹی۔ بہٕ چھُس تٔمسٕے سۭتۍ یور آمُت۔ سجاد احمد لیکھان پننِس یارس، میون مامہٕ ٹوٹھ بنیو تحصیلدار، ڈیوٹی چھَس پرٛونٛژھ، بہٕ تہِ چھُس تٔمسٕے سۭتۍ یوٗرۍ آمُت۔ کوٚت آمُت؟ مامسٕے سۭتۍ چھُس پرٛونٛژھ آمُت۔ تٔمِس ٲس جلدی۔ یُتھُے تٔمِس آرڈر درٛاو، تیُتھُے دوٚپُکھ تٔمِس، "ژٕ وات پھٹو پھٹ پرٛونٛژھ، کر جویِن۔" تٔمِس ٲس جلدی۔ بہٕ ہیوٚکسَے نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ مےٚ ما آسہِ ہے ژےٚ رۄخصت ہیوٚتمُت، مگر مامہٕ ٹٲٹھِس ٲس نہٕ ییٖژ فرصت کینٛہہ، سُہ پرٛارِ ہے مےٚ۔ اَوَے ہیوٚکسَے نہٕ بہٕ ژےٚ رۄخصت ہٮ۪تھ کینٛہہ۔ مےٚ گٔے وۄنہِ یور آمتِس 3 ہفتہٕ، یعنی کہِ مےٚ گٔے پرٛونٛژھ آمتِس 3 ہفتہٕ، یعنی کہِ 21 دۄہ گٔیم یور آمتِس۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہن جاین گژھُن۔ مامہٕ ٹٲٹھِس ہسا پیوٚو سرکٲرۍ کامٮ۪ن پٮ۪ٹھ واریاہن جاین گژھُن موقعہٕ کرنہٕ موٗجوٗب۔ مےٚ اوس پکناوان سۭتۍ۔ یتھ جایہِ مامہٕ ٹوٹھ گژھان اوس، تتھ جایہِ اوس مےٚ تہِ پکناوان پانس سۭتۍ۔ دپان اوسُس، "ژٕ تہِ گوٚژھکھ اسہِ سۭتۍ آسُن۔" بہٕ اوسُس دپان دِلہٕ مٔنٛزۍ، "ژٕ تہِ گژھکھ مےٚ تہٕ مامہٕ ٹٲٹھِس سۭتۍ آسُن، تیٚلہِ یی ہے زیادَے پہن مَزٕ۔" توے تہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وُچھ، تِمن مُتعلق وَنہٕ ہَے ژےٚ کینٛژھا۔ توے سوٗنٛچُم، توے کوٚرُم خیال، یِم یِم جایہِ مےٚ پرٛونٛژھس منٛز وُچھ، تِمن مُتعلق وَنَے بہٕ ژےٚ۔ کہِ زبٲنۍ وَنَے نہٕ کینٛہہ، چِٹھِ منٛز وَنَے بہٕ ژےٚ، بہٕ کَتھ کَتھ جایہِ ووتُس، مےٚ کُس کُس جاے وُچھ۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛژٕ سرایہِ منٛز أکِس سرکٲرۍ مکانس منٛز۔ وٕنکٮ۪نس چھُس بہٕ پرٛونٛژٕ بازرس منٛز أکِس مکانس منٛز، سرکٲرۍ مکانس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر۔ مامہٕ ٹوٹھ گوٚو سُلے دفتر۔ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ مامہٕ ٹوٹھ ییٚلہِ دفتر درٛاو، مےٚ ہیٚژمے ژےٚ چِٹھۍ لیکھٕنۍ۔ یپٲرۍ یپٲرۍ أسۍ پھیرۍ، تپٲرۍ تپٲرۍ وُچھ پہٲڑی علاقہٕ۔ یپٲرۍ یپٲرۍ بہٕ تہٕ مامہٕ ٹوٹھ گٔے، تپٲرۍ ٲسۍ صرف اور صرف پہٲڑی علاقے ییٖتۍ۔ یہِ چھِ جیٚمہِ پٮ۪ٹھ 200 کِلومیٖٹر دوٗر۔ یہِ کوتاہ چھُ دوٗر جیٚمہِ پٮ۪ٹھ؟ 200 کِلومیٖٹر دوٗر۔ کُس؟ پرٛونٛژھ۔ مامہٕ ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن مےٚ، یُس یہِ پرٛونٛژھ چھُ، یہِ چھُ پرٛون علاقہٕ اکھ۔ پتہٕ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ برٛونٛہمِس وقتس منٛز اوس یہِ اکھ ریاست اکھ، یعنی کہِ یہِ اوس اکھ سٹیٹ اکھ۔ اتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وُچھن لایق۔ دپان اتہِ چھُ قلعہٕ، یہِ چھُ وُنہِ تہِ وُچھن لایق۔ پرٛٲنۍ محلہٕ خان تہِ چھِ وُنہِ کم کاسہٕ ڈنجہِ۔ دپان اتہِ چھِ پرٛٲنۍ محلہٕ خان وُنہِ تہِ کم کاسہٕ ڈنجہِ، یعنی کہِ کھڑا چھِ۔ أڑی چھِ موجوٗد، زیادٕ نہٕ کینٛہہ، زیادٕ پہن چھِ ؤسۍ آمٕتۍ۔ اتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ، یعنی دُپاسے دۄن طرفن۔ دپان اتہِ چھِ سڑکہِ دۄنوَنہِ طرفن بٔڑۍ بٔڑۍ کُلۍ لٲگِتھ۔ مےٚ وُچھ اتہِ بے شُمار راتہٕ کرٛیٖل یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ دپان مےٚ وُچھ اتہِ یِمن کُلٮ۪ن پٮ۪ٹھ راتہٕ کرٛیٖل پنُن پان الوُن ترٛٲوِتھ نژان تہٕ ڈالہٕ ماران۔ میانیو گوٚبریو، اوٚتام آسہِ تۄہہِ سبق یاد روٗدمُت۔ وٕچھو سوال کیٛاہ چھُ۔ سوال نمبر 1۔ سجاد احمد کیٛازِ چھُ پرٛونٛژھ گوٚمُت؟ سوال نمبر 1، سجاد احمد کیٛازِ چھُ پرٛونٛژھ گوٚمُت؟ سوال نمبر 1۔ سوال نمبر 2، سوال نمبر 2، پرٛونٛژھ کیٛاہ وُچھ تٔمۍ سڑکہِ دُپاسہِ کُلٮ۪ن پٮ۪ٹھ؟ سجاد احمد ییٚلہِ پرٛونٛژھ گوٚو، تتہِ کیٛاہ وُچھ تٔمۍ سڑکہِ دُپاسہِ کُلٮ۪ن پٮ۪ٹھ؟ زٕے سوال کٔرۍ اَسہِ وٕنکیٚنَس۔ سوال نمبر 3، پرٛونٛژھ کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ بس، وٕنکیٚنَس گوٚو یِژھے۔